مُشکِلات یہِ کیٚنٛہہ اَسہِ آیے مطلب شیٹھِ وَہرِ سَڑک حظ جِناب اَتھ تہِ ترٛووُکھ أڑسٕے اَتھ ترٛووُکھ نہٕ پوٗرٕ حظ کِہیٖنۍ کہِ بیٚیہِ اوس اَسہِ مطلب یہِ گُزٲرِش کہِ اَتھ گوٚژھ اِنصاف کیٚنٛہہ اَسہِ گژھُن اَسہِ مطلب ترٛاوٕ ہَن یہِ ہُتانٮ۪تھ یہِ کِلوٗمیٖٹر تہِ تہٕ ڈۄڈ کِلوٗمیٖٹر تہٕ اَسہِ گژھِ ہے یہِ مُشکِل حال حظ حظ اوس یہِ ڈۄڈ کِلوٗ حظ میٖٹر ترٛاوُن اوٚڑ کِلوٗ میٖٹر ترٛوو یِمو جاب بَس اَتہِ پٮ۪ٹھ اَپور چھِنہٕ حظ گژھٲنی یہِ کیٚنٛہہ اَتہِ پٮ۪ٹھ اَپور حظ مَسان بَسان اَسہِ گَرٕ 30 یا 40 تور کُن حظ گوٕے نہٕ یہِ کَران عرض کیٚنٛہہ اَسہِ گوٚژھ اَتھ اَتھ کِلوٗ أڑِس کِلوٗ میٖٹرَس تہِ گژھُن تہٕ بَس حظ بیٚیہِ چھُنہٕ سٲنۍ گُزٲرِش کیٚنٛہہ تہِ مےٚ حظ ناو اِرشاد احمد روزان حظ زوٗنی پورہ واریاہ ٹایم گژھِ سَفر تُلان حظ گرا اٮ۪کزام صٲبَس نِش گرا ڈی سی صٲبَس نِش گژھان چھُ وَنان چھِ جے ای صٲبَس یِوان پٕلانَس منٛز شامل یَتھ اٮ۪سٹِمیٹ چھُنہٕ وَنان کِہیٖنۍ حظ تہٕ اَسہِ سٲنۍ گُزٲرِش چھِ یہِ حظ یِم چھِ وٕنکٮ۪س أڑِس کِلوٗ میٖٹرَس منٛز یہِ ترٛاوان چھِ وٕنکٮ۪س بیکرِ منٛز ترٛاوان وٕنکٮ۪نَس سون گُزٲرِش چھِ اَسہِ ترٛٲیِو ڈۄڈ کِلوٗ میٖٹر کٔرِو اَسہِ برابر حظ باقٕے چھِ اَسہِ چھُ بَنان وَتہِ پَکُن اَسہِ کہِ بٮ۪مار آسہِ یا کانٛہہ آسہِ اَسہِ چھِ پٮ۪وان سُہ کٲشِر پٲٹھۍ بیٚکہِ وَتہِ روڈ پٮ۪وان نیرُن حظ اَسہِ چھِنہٕ گاڑِ وول تہِ مانان ییٚتہِ کٲشِر پٲٹھۍ یور یِنَس یُن کِہیٖنۍ حظ ییٖتیٛاہ مُشکِلات چھِ اَسہِ حظ مےٚ چھُ باسان ییٚتہِ پٮ۪ٹھ ہِندُستان چھُ آزاد گوٚمُت تَتہِ پٮ۪ٹھ وٕنِس تانۍ چھِنہٕ یَتھ روڈَس سۭتۍ توجہ زٕہٕنۍ چھُنہٕ توجہ دیُتمُت حظ کِہیٖنۍ ییٚتہِ پٮ۪ٹھ ہِندُستان چھُ آزاد گوٚمُت وٕچھ یہِ روڈ حظ 2 کِلوٗ میٖٹر سَبا پورہ گژھان زیٖنی پورہ پٮ۪ٹھ میکڈَمَس لایق چھُ یہِ 7 کِلوٗ میٖٹر میجرمینٹ تہِ گوٚو 7 کِلوٗ میٖٹرَس مطلب بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ بٔشیٖر صٲب اگر أسۍ کَرو کٲم قمیٖض لاگو پٮ۪نٛٹ لاگو نہٕ کِہیٖنۍ سَجا یی چھِ یِم کَران حظ یِم چھِ ہاوان مین روڈَس پٮ۪ٹھ سۄ رَلہِ اَسہِ ڈی سی صٲب آسہِ پَکان وَتہِ وٕچھ میکڈَم چھُ ترٛٲیِتھ گامَس چھُنہٕ گژھنٕے گامَس چھُنہٕ ٹوٹلی 0% تہِ چھُنہٕ گامَس گژھان میکڈَم کِہیٖنۍ حظ تُہۍ تہِ چھِ اٮ۪کزَن آر اٮ۪ن دی سُمبل صٲبَس ڈی سی صٲبَس ایس ای صٲبَس ییٚلہِ کٔرِو تیٚلہِ کٔرِو یہِ 7 کِلوٗ میٖٹر برابر اگر نہٕ کٔرِو تیٚلہِ تُلِو یہِ تھوٚد اَسہِ مَتہٕ کھٲلۍتو محنت کِہیٖنۍ نَمو چھِ عُمر کٔڑمٕژ یِتھَے پٲٹھۍ بیٚیہِ کَڑو یِتھَے پٲٹھۍ بیٚیہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ مُشکِلات یہِ کیٚنٛہہ اَسہِ آیے مطلب شیٹھِ وَہرِ سَڑک حظ جِناب اَتھ تہِ ترٛووُکھ أڑسٕے اَتھ ترٛووُکھ نہٕ پوٗرٕ حظ کِہیٖنۍ کہِ بیٚیہِ اوس اَسہِ مطلب یہِ گُزٲرِش کہِ اَتھ گوٚژھ اِنصاف کیٚنٛہہ اَسہِ گژھُن اَسہِ مطلب ترٛاوہَن یہِ ہُتانٮ۪تھ یہِ کِلوٗ میٖٹر تہِ تہٕ ڈۄڈ کِلوٗ میٖٹر تہٕ اَسہِ گژھِ ہے یہِ مُشکِل حال حظ حظ اوس یہِ ڈۄڈ کِلوٗ حظ میٖٹر ترٛاوُن اوٚڑ کِلوٗ میٖٹر ترٛوو یِمو جاب بَس اَتہِ پٮ۪ٹھ اَپور چھِنہٕ حظ گژھٲنی کیٚنٛہہ اَتہِ پٮ۪ٹھ اَپور حظ مَسان بَسان اَسہِ گَرٕ 30 یا 40 تور کُن حظ گوٕے نہٕ یہِ کَران عرض کیٚنٛہہ اَسہِ گوٚژھ اَتھ اَتھ کِلوٗ أڑِس کِلوٗ میٖٹرَس تہِ گژھُن تہٕ بَس حظ بیٚیہِ چھُنہٕ سٲنۍ گُزٲرِش کیٚنٛہہ تہِ مےٚ حظ ناو اِرشاد احمد روزان حظ زوٗنی پورہ واریاہ ٹایم گژھِ سَفر تُلان حظ گرا اٮ۪کزام صٲبَس نِش گرا ڈی سی صٲبَس نِش گژھان چھُ وَنان چھِ جے ای صٲبَس یِوان پٕلانَس منٛز شامل یَتھ اٮ۪سٹِمیٹ چھُنہٕ وَنان کِہیٖنۍ حظ تہٕ اَسہِ سٲنۍ گُزٲرِش چھِ یہِ حظ یِم چھِ وٕنکٮ۪س 2 کِلوٗ میٖٹرَس منٛز یہِ ترٛاوان چھِ وٕنکٮ۪س میکڈَم منٛز ترٛاوان وٕنکٮ۪نَس سون گُزٲرِش چھِ اَسہِ ترٛٲیِو 2 کِلوٗ میٖٹر کٔرِو اَسہِ برابر حظ باقٕے چھِ اَسہِ چھُ بَنان وَتہِ پَکُن اَسہِ کہِ بٮ۪مار آسہِ یا کانٛہہ آسہِ اَسہِ چھِ پٮ۪وان سُہ کٲشِر پٲٹھۍ بیٚکہِ وَتہِ روڈ پٮ۪وان نیرُن حظ اَسہِ چھِنہٕ گاڑِ وول تہِ مانان ییٚتہِ کٲشِر پٲٹھۍ یور یِنَس یُن کِہیٖنۍ حظ ییٖتیٛاہ مُشکِلات چھِ اَسہِ حظ مےٚ چھُ باسان ییٚتہِ پٮ۪ٹھ ہِندُستان چھُ آزاد گوٚمُت تَتہِ پٮ۪ٹھ وٕنِس تانۍ چھِنہٕ یَتھ روڈَس سۭتۍ توجہ زٕہٕنۍ چھُنہٕ توجہ دیُتمُت حظ کِہیٖنۍ ییٚتہِ پٮ۪ٹھ ہِندُستان چھُ آزاد گوٚمُت وٕچھ یہِ روڈ حظ 2 کِلوٗ میٖٹر سَبا پورہ گژھان زیٖنی پورہ پٮ۪ٹھ میکڈَمَس لایق چھُ یہِ 7 کِلوٗ میٖٹر میجرمینٹ تہِ گوٚو 7 کِلوٗ میٖٹرَس مطلب بہٕ وَنہٕ تۄہہِ یِتھ پٲٹھۍ بٔشیٖر صٲب اگر أسۍ کَرو کٲم قمیٖض لاگو پٮ۪نٛٹ لاگو نہٕ کِہیٖنۍ سَجا یی چھِ یِم کَران حظ یِم چھِ ہاوان مین روڈَس پٮ۪ٹھ سۄ رَلہِ اَسہِ ڈی سی صٲب آسہِ پَکان وَتہِ وٕچھ میکڈَم چھُ ترٛٲیِتھ گامَس چھُنہٕ گژھنٕے گامَس چھُنہٕ ٹوٹلی 0% تہِ چھُنہٕ گامَس گژھان میکڈَم کِہیٖنۍ حظ تُہۍ تہِ چھِ اٮ۪کزَن آر اٮ۪ن دی سُمبل صٲبَس ڈی سی صٲبَس ایس ای صٲبَس ییٚلہِ کٔرِو تیٚلہِ کٔرِو یہِ 7 کِلوٗ میٖٹر برابر اگر نہٕ کٔرِو تیٚلہِ تُلِو یہِ تھوٚد اَسہِ مَتہٕ کھٲلۍتو محنت کِہیٖنۍ نَمو چھِ عُمر کٔڑمٕژ یِتھَے پٲٹھۍ بیٚیہِ کَڑو یِتھَے پٲٹھۍ بیٚیہِ کیٛاہ ہٮ۪کو أسۍ ؤنِتھ